بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين، وبعد. لاسٹ ٹایم کریو اَسہِ باب الحیض والنفاس والاستحاضہ شروع۔ اَمیُک خُلاصہٕ کَرٕ بہٕ بیان۔ اَسہِ وٕچھو یہِ چیٖز کہِ یِم ہسا فیٖمیلزَن منٛز مخصوٗص ایام چھِ آسان، اَمِچ چھِ آسان کم سے کم مقدار 3 دۄہ تہٕ زیادٕ کھۄتہٕ زیادٕ چھِ آسان 10 دۄہ۔ بیٛاکھ اَکھ مسلہٕ یُس مُہِم مسلہٕ اوس اَتھ منٛز، سُہ وٕچھو أسۍ یہِ کہِ اگر رمضان شریٖفَس دوران کٲنٛسہِ مخصوٗص ایام گٔے شروع تہٕ سُہ کیٛاہ کَرِ؟ تٔمِس چھَنہٕ تِمَن دۄہَن روزٕ تھاوٕنۍ کینٛہہ۔ نٮ۪ماز چھَنہٕ آسان آلریڈی پَرنی، روزٕ چھَس نہٕ تِمَن دۄہَن تھاوٕنۍ کِہیٖنۍ۔ اچھا، تیٚلہِ کیٛاہ کَرِ سُہ پَتہٕ؟ پَتہٕ چھَنہٕ تٔمِس روزَے تھاونہِ؟ نہ، بلکہِ یُتھُے رمضان شریٖف مۄکلہِ، ییٖتیٛاہ دۄہ أمِس روٗدۍمٕتۍ آسَن، یعنی یِمَن دۄہَن نہٕ أمۍ روزٕ ہیوٚک تھٲیِتھ کِہیٖنۍ، تِمَن دۄہَن تھایہِ پَتہٕ یہِ رمضان شریٖف پَتہٕ روزٕ۔ یہِ چھُ ضروٗری أمۍ سٕنٛدِ خٲطرٕ، یِتھ کٔنۍ اَسہِ پٔتمِس لیسنَس منٛز یہِ چیٖز وُچھ۔ آز کَرَن یِم وۄنۍ نوٚو مسلہٕ بیان، سُہ گوٚو نِفاسُک مسلہٕ، کہِ نِفاس کَتھ چھِ أسۍ وَنان۔ والنفاس، نِفاس ہسا چھُ دَمُن، سُہ خوٗن، يعقب الولادة أو أكثره، سُہ خوٗن یُس تَمہِ وِزِ چھُ یِوان، یُتھُے بَچہِ چھُ زٮ۪وان تَمہِ پَتہٕ، یا یُتھُے اکثر بَچہِ چھُ آسان نٮ۪بَر درٛامُت تَمہِ پَتہٕ یُس بلیٖڈِنٛگ چھِ گژھان، تَتھ چھِ یِوان وَننہٕ نِفاس۔ ولو كان سقطا، اَتھ ہٮ۪کو سِقطن، سُقطن، سقطن ترٛیٚیو طریٖقو پٔرِتھ۔ ولو كان سقطا استبان بعض خلقه، اگرچہِ مِسکیریج آسہِ، مگر تٔمِس آسہِ تھوڑا بہت، مطلب، باڈی وغیرہ آسہِ تٔمِس بَنیمٕژ۔ اچھا، وۄنۍ کم سے کم کٔژَن دۄہَن چھِ یہِ، یہِ ہسا یہِ بلیٖڈِنٛگ روزان؟ دَپان چھِ، وأقل النفاس لا حد له، کم سے کم چھَنہٕ اَتھ کٕہٕنۍ مقدار۔ وأكثره 40 يوما، مگر زیادٕ کھۄتہٕ زیادٕ ہیٚکہِ یہِ ٲسِتھ کٔژَن دۄہَن؟ 40 دۄہَن۔ یہِ چھُ ییٚتٮ۪تھ ضروٗری سَمجھُن۔ زیادٕ کھۄتہٕ زیادٕ آسہِ یہِ 40 دۄہَن۔ اَمیُک مطلب گوٚو نہٕ کہِ ییٚلہِ 40 دۄہ گژھن تہٕ تَمے وِزِ چھُ آسان فیٖمیل پَتہٕ سرٛان کَرُن۔ مطلب، اگر ڈِلؤری گٔے کٲنٛسہِ، پَتہٕ گژھن 40 دۄہ، اَسہِ چھُ پیٛارُن 40 دۄہ تہٕ اَتی کَرِ سُہ سرٛان، اَتی پَرِ سُہ نٮ۪ماز۔ نہ، یہِ چھُنہٕ مسلہٕ کینٛہہ۔ یہِ چھُ اَتٮ۪تھ آو وَننہٕ کہِ میکسِمَم چھِ 40 دۄہَن آسان۔ گوٚو، مِنِمَم ہیٚکہِ ہفتہٕ پَتَے رُکِتھ، ہو سکتا ہے مِنِمَم ہیٚکہِ 10 دۄہہِ پَتَے رُکِتھ، 20 دۄہہِ پَتَے رُکِتھ، 30 دۄہہِ پَتَے رُکِتھ۔ مین چیٖز چھُ، ییٚمہِ وِزِ بلیٖڈِنٛگ گٔے سٹاپ، نِفاس گوٚو ختم، نِفاسُک خوٗن یُس چھُ، سُہ گوٚو یُن ختم، یہِ کَرِ غسل، یہِ لاگہِ نٮ۪ماز پَرٕنۍ۔ یُس سُہ 40 چھُ، سُہ چھُ میکسِمَم لِمِٹ، نا کہِ سۄے یٲژ چھِ لِمِٹ۔ ٹھیٖک چھا؟ زیادٕ کھۄتہٕ زیادٕ ہیٚکہِ سُہ تور تام وٲتِتھ۔ اچھا، اگر وۄنۍ کٲنٛسہِ 40 دۄہ پَتہٕ تہِ ٲس بلیٖڈِنٛگ، تَتھ وَنو نہٕ نِفاس کینٛہہ، تَتھ وَنو استحاضہ۔ یِتھ کٔنۍ مےٚ ہُتھ منٛز ووٚنمو، 3 دۄہ کم آسہِ حیضَس منٛز، 3 دۄہ کم، سۄ گٔے استحاضہ۔ 10 دۄہ زیادٕ، سۄ گٔے استحاضہ۔ یِتھَے کٔنۍ یُس نِفاس چھُ، یہِ چھُ آسان زیادٕ کھۄتہٕ زیادٕ 40 دۄہَن۔ اگر وۄنۍ 40 دۄہ علاوٕ گٔے نا بلیٖڈِنٛگ، تَتھ وَنو نہٕ نِفاس کینٛہہ، تَتھ وَنو استحاضہ۔ لہذا یُس استحاضہ چھُ، تَمِکۍ احکام یِن الگ۔ تَمہِ وِزِ چھِ آسان نٮ۪ماز پَرٕنۍ۔ ٹھیٖک چھا؟ تَمہِ وِزِ چھِ آسان نٮ۪ماز پَرٕنۍ۔ برونٛٹھ کُن چھُ فرماوان، وهو من أول التوأمين۔ اچھا، یِتھَے کٔنۍ اگر کٲنٛسہِ جُڑوا زٮ۪ن، تٔمِس کر یہِ شُمار کرنہٕ تیٚلہِ نِفاسُک خوٗن؟ یُتھُے گۄڈٕنیُک بَچہِ زیٚیہِ۔ گۄڈٕنیُک بَچہِ زاو، تَمہِ پَتہٕ یُس بلیٖڈِنٛگ گژھِ، تَتھ وَنو أسۍ، یہِ ہسا چھُ نِفاس۔ وحكمه كالحيض، اَمیُک حُکُم چھُ سیم یُس حیضُک چھُ۔ یعنی یِم چیٖز حیض کہِ وجہ سۭتۍ چھِنہ حرام گژھان، تِمے چھِ نِفاس کہِ وجہ سۭتۍ تہِ حرام گژھان۔ برابر یِتھ کٔنۍ أسۍ پَتھ کُن حیضٕکۍ احکام پٔرۍ نا، تِم سٲری کٔرِو تُہۍ ییٚتہِ تہِ ایپلاے۔ صرف لِمِٹ یُس چھُ، لِمِٹَس منٛز چھُ فرق کہِ حیض اوس آسان کم سے کم 3 دۄہَن، زیادٕ کھۄتہٕ زیادٕ 10 دۄہَن۔ مگر نِفاس یُس چھُ، کم سے کم مقدار چھَنہٕ اَتھ کٕہٕنۍ، زیادٕ کھۄتہٕ زیادٕ چھِ اَتھ 40 دۄہ۔ 40 دۄہ علاوٕ گوٚو، تَتھ وَنو استحاضہ۔ گوٚو، یُس یہِ زَنانَن منٛز چھُ یہِ مسلہٕ مشہوٗر کہِ 40 دۄہہِ پَتہٕ چھُ آسان سرٛان کَرُن، یہِ چھُنہٕ ضروٗری کینٛہہ۔ سرٛان چھُ تَمہِ وِزِ کَرُن، ییٚمہِ وِزِ بلیٖڈِنٛگ گژھِ سٹاپ۔ ییٚلہِ بلیٖڈِنٛگ گژھِ سٹاپ، سۄ کَرِ سرٛان، سۄ لاگہِ نٮ۪ماز پَرٕنۍ۔ ٹھیٖک چھا؟ سۄ لاگہِ نٮ۪ماز پَرٕنۍ۔ فما تراه الحامل ولو حال الطلق قبل خروج أكثر الولد وما تراه زائدا على ال40 متجاوزا عادتها وزاد على أكثر الحيض والنفاس وما تراه من لم تراهق فهو استحاضة۔ ییٚتٮ۪تھ چھِ وۄنۍ یِم کینٛہہ مسلہٕ کران بیان۔ فما تراه الحامل، یُس ہسا پریگننٹ لیڈی، یُس سۄ وٕچھان چھِ، ولو حال الطلق قبل خروج أكثر الولد، تَمہِ وِزِ چھُنہٕ آسان، یعنی اگر تٔمِس کانٛہہ بلیٖڈِنٛگ گژھِ، مگر تَمہِ وِزِ چھُنہٕ آسان اکثر بچہِ درٛامُت نٮ۪بر کینٛہہ۔ ٹھیٖک چھا؟ اَسہِ پوٚر پٮ۪ٹھ کَنۍ کہِ اگر اکثر بچہِ اوس نٮ۪بر درٛامُت، تَمہِ پتہٕ یُس بلیٖڈِنٛگ چھِ، سۄ چھِ استحاضہ۔ مگر بچہِ زٮ۪ونہٕ برونٛٹھ یُس بلیٖڈِنٛگ گژھِ، تَتھ کیٛاہ وَنو؟ سوری، سُہ چھُ نِفاس۔ اگر اکثر بچہِ اوس درٛامُت نٮ۪بر، پَتہٕ بلیٖڈِنٛگ یُس گٔے، تَتھ وَنو نِفاس۔ مگر بَچہِ چھُ وُنہِ نیرنَے، ٹھیٖک چھا؟ بلیٖڈِنٛگ گٔے، اَتھ وَنو نِفاس؟ نہ، اَتھ وَنو نہٕ نِفاس کینٛہہ، یہِ چھُ استحاضہ۔ یِتھَے کٔنۍ اگر زائد اوس سُہ، وما تراه زائدا علی الأربعین، یِتھَے کٔنۍ یُس سۄ وٕچھان آسہِ 40 دۄہو کھۄتہٕ علاوٕ، سُہ تہِ کیٛاہ چھُ؟ سُہ تہِ چھُ استحاضہ، سُہ چھُنہٕ نِفاس کینٛہہ۔ أو متجاوزا عادتها وزاد على أقصر الحیض والنفاس، یا أمۍ سٕنٛدِ عادتہٕ علاوٕ۔ مگر اَتھ منٛز کیٛاہ چھِ گژھان کٲم؟ اَتھ منٛز چھِ، یہِ چھِ عادت علاوٕ أمِس گژھان، مگر یہِ چھُ 10 دۄہو کھۄتہٕ زیادٕ گژھان یا 40 دۄہو کھۄتہٕ زیادٕ گژھان۔ تَمہِ وِزِ یُس یہِ ایٚکسٹرا چھُنا، یُس 10 دۄہو کھۄتہٕ زیادٕ چھُ، 40 دۄہو کھۄتہٕ زیادٕ چھُ، سُہ چھُ سورُے استحاضہ۔ یِتھَے کٔنۍ وما تراه من لم تراهق فهو استحاضة۔ یِتھَے کٔنۍ سۄ خاتوٗن، سۄ فیٖمیل، یۄس نہٕ بالغ آسہِ کینٛہہ، یۄس نہٕ بالغ آسہِ گٔمٕژ کینٛہہ، یۄس تٔمِس بلیٖڈِنٛگ گژھِ نا، سۄ چھےٚ استحاضہ، سۄ چھُنہٕ حیض یِوان شُمار کرنہٕ کینٛہہ۔ مثال، یہِ ہسا یہِ، کر وَنو أسۍ کہِ یہِ ہسا یہِ، یہِ ہسا گٔے بالغ، کوٗر گٔے بالغ، یہِ کر وَنو أسۍ؟ أسۍ وَنو، ییٚلہِ 9 پٮ۪ٹھٕ، 9 یِیٲرٕس، لیوٗنر کیلنڈر، سولر نہٕ کینٛہہ، اِسلٲمی کیلنڈر حساب، 9 پٮ۪ٹھٕ 15 درمیان ییٚلہِ تہِ أمِس مخصوٗص ایام گژھن شروٗع، یہِ یی شُمار کرنہٕ، یہِ ہسا چھِ بالغ۔ اگر وۄنۍ 9 برونٛٹھ، لیوٗنر کیلنڈر حساب، 9 برونٛٹھ اگر أمِس، یہِ ہسا یہِ بلیٖڈِنٛگ گٔے، سُہ یی نہٕ حیض شُمار کرنہٕ کینٛہہ۔ تَتھ کیٛاہ وَنو تیٚلہِ؟ تَتھ وَنو استحاضہ۔ ٹھیٖک چھا؟ گوٚو اَتھ منٛز چھِ مٔچور آسٕنۍ شرط۔ ٹھیٖک چھا؟ اَتھ منٛز چھِ مٔچور آسٕنۍ شرط۔ کَتھ منٛز؟ حیضَس منٛز۔ ٹھیٖک چھا؟ اگر 9 بۄن گٔے، سۄ چھِ وۄنۍ مثال 8 ؤری چھِ، 7 ؤری چھِ، تَتھ وَنو نہٕ حیض کینٛہہ، تَتھ وَنو استحاضہ۔ تی چھِ ییٚتٮ۪تھ یِم وَنان۔ اچھا، اَسہِ مۄکلو وۄنۍ حیضٕکۍ مسٲیِل تہِ مۄکلٲے، نِفاسٕکۍ مسٲیِل تہِ مۄکلٲے۔ وۄنۍ وٕچھو أسۍ استحاضہٕکۍ مسٲیِل۔ ٹھیٖک چھا؟ چلو، حیض و نِفاسَس منٛز چھِنہٕ نٮ۪ماز وغیرہ آسان پَرٕنۍ کینٛہہ۔ تہٕ استحاضہَس منٛز کیٛاہ چھُ گژھان؟ دَپان چھُ، ودم الاستحاضة كرؤاف دائم لا يمنع صوما وصلاة ووطئا وطوافا۔ دَپان چھُ، استحاضُک یُس خوٗن چھُ، سُہ ہسا چھُ اگر کٲنٛسہِ لگاتار نقصیٖر آسہِ یِوان، یعنی کٲنٛسہِ چھُ لگاتار نَستہِ یِوان خوٗن، تٔمِس وَنو أسۍ، ژےٚ چھے نہٕ وۄنۍ نٮ۪مازٕے پَرٕنۍ۔ ما وَنوس؟ تٔمِس وَنو نہٕ أسۍ کِہیٖنۍ۔ تٔمِس وَنو، ژےٚ چھے پَرٕنۍ نٮ۪ماز۔ اچھا، تٔمِس وَنو، ژےٚ چھے نہٕ روزَے تھاوٕنۍ؟ نہ، تٔمِس وَنو، ژےٚ چھے روزٕ تھاوٕنۍ۔ استحاضہ یُس چھُنا، سُہ چھُ اَمہِ کی پٲٹھۍ۔ یعنی سُہ چھُ نارمل خوٗن یِوان شُمار کرنہٕ۔ یہِ نارمل خوٗنُک حُکُم چھُ، سُے چھُ استحاضہُک تہِ حُکُم۔ نارمل خوٗن یِتھ کٔنۍ نہٕ، یہِ ہسا یہِ، نٮ۪مازِ نِش چھُ رُکاوان کینٛہہ، روزٕ نِش چھُ رُکاوان کینٛہہ، یِتھَے کٔنۍ یُس یہِ استحاضہُک خوٗن چھُ، یہِ چھُنہٕ نٮ۪ماز تہٕ روزٕ نِش رُکاوان کِہیٖنۍ۔ تی چھُ وَنان، ودم الاستحاضة، یُس ہسا استحاضہ چھُ، اَمیُک خوٗن چھُ، كرؤاف دائم، یہِ ہسا چھُ لگاتار یُس خوٗن یی نَستہِ تَمِکۍ پٲٹھۍ۔ لا يمنع صوما وصلاة، اَمہِ کہِ سبب چھُنہٕ، یہِ چھُنہٕ رُکاوان کَتھ؟ نٮ۪مازِ تہٕ روزَس کینٛہہ۔ ووطئا، یِتھَے کٔنۍ سیٚکشُوَل اِنٹرکورس یُس چھُ، تَتھ تہِ چھُنہٕ یہِ رُکاوان کینٛہہ، یعنی خانٛدار ہیٚکہِ سیٚکشُوَل اِنٹرکورس اَتھ ٹایمَس منٛز کٔرِتھ۔ وطوافا، یِتھَے کٔنۍ یُس طواف چھُ، طواف کَرُن تہِ چھُ أمۍ سٕنٛدِ خٲطرٕ جٲیِز۔ اچھا، مگر اَمہِ سۭتۍ پھٕٹہِ نا وضوٗ؟ یِتھ کٔنۍ خوٗن یِنہٕ سۭتۍ حنفی مذہب حساب وضوٗ چھُ پھٕٹان، تِتھَے کٔنۍ اَمہِ سۭتۍ تہِ پھٕٹہِ نا أمِس وضوٗ۔ تیٚلہِ کیٛاہ کَرِ یہِ کٲم؟ وتتوضأ لوقت كل صلاة۔ اچھا، وٕچھ، ییٚتٮ۪تھ چھُ وۄنۍ مسلہٕ اَکھ۔ اگر یہِ منٛزٕ منٛزٕ چھُ یِوان، ٹھیٖک چھا، منٛزٕ منٛزٕ چھُ یِوان، تیٚلہِ چھُ ٹھیٖک، یہِ کَرِ وضوٗ تہٕ پَرِ نٮ۪ماز۔ مگر اگر یہِ لگاتار چھُ، تیٚلہِ کیٛاہ کَرِ یہِ کٲم؟ مثال، نٮ۪مازِ ہُنٛد ٹایم چھُ 1 بجہِ پٮ۪ٹھٕ 5 بجن تام۔ أمِس چھُ خوٗن یِوان لگاتار، أمِس چھُنہٕ مِلان ٹایمٕے، یہِ ہیٚکہِ وضوٗ کٔرِتھ، پَتہٕ پَرِ ہا نٮ۪ماز، یہِ کیٛاہ کَرِ وۄنۍ؟ یا یِتھَے کٔنۍ بیٛاکھ اَکھ شخص وۄنۍ، بیٛاکھ اَکھ کیس چھُ معذوٗر۔ معذوٗر کٔمِس چھِ أسۍ وَنان؟ معذوٗر ییٚمِس شخصَس عُذر آسہِ۔ یعنی عُذر کیٛاہ آسہِ تٔمِس؟ کانٛہہ شخص چھُ، تٔمِس چھُ لگاتار وضوٗ پھٕٹان، مردٕ سٕنٛز کَتھ چھُس بہٕ کَران، تٔمِس چھُ لگاتار وضوٗ پھٕٹان۔ تٔمِس تہِ چھُنہٕ مِلان ٹایم کِہیٖنۍ کہِ سُہ کَرِ ہا اَتھ 1 بجہِ پٮ۪ٹھ 5 بجن تام کُنہِ تہِ ٹایمَس کَرِ ہا سُہ کیٛاہ؟ سُہ کَرِ ہا وضوٗ، سُہ پَرِ ہا نٮ۪ماز۔ تٔمِس تہِ چھُنہٕ یہِ چیٖز گژھٲنی، مطلب، تٔمِس چھُنہٕ ٹوٹلی مِلان ٹایم کِہیٖنۍ۔ تٔمِس تہِ وَنو معذوٗر۔ یُس معذوٗر چھُنا، معذوٗر سٕنٛدۍ احکام چھِ تھوڑا الگ آسان۔ یعنی اکھ شخص، کانٛہہ فیٖمیل، تٔمِس منٛز چھُ یہِ عُذر یِوان لَبنہٕ، یا بدل کانٛہہ عُذر، کہِ لگاتار، یِتھَے کٔنۍ میل چھُ، تٔمِس منٛز چھُ عُذر یِوان لَبنہٕ۔ مثال، پِشاب قطرٕ چھِ لگاتار پَکان کٲنٛسہِ، ٹھیٖک چھا؟ یا اَمے قٕسمٕکۍ کینٛہہ آزار چھِ، تِم چھِ یِوان لَبنہٕ، ٹھیٖک چھا؟ وۄنۍ تٔمِس چھُنہٕ 1 بجہِ پٮ۪ٹھ 5 بجن تام ٹایمٕے مِلان ٹوٹلی، یہِ چھُنہٕ سٹاپ گژھٲنی کہِ یہِ رُکہِ، گژھِ ہا سٹاپ، یہِ کَرِ ہا نٮ۪ماز پَتہٕ ادا، یعنی وضوٗ کَرِ ہا تہٕ نٮ۪ماز کَرِ ہا ادا۔ ٹوٹلی چھُنہٕ ٹایم مِلان أمِس کِہیٖنۍ۔ وۄنۍ یہِ کیٛاہ کَرِ تیٚلہِ؟ اَتہِ چھُ تھاوُن خیال کہِ یہِ پیٛارِ بالکل اینڈ ٹایمَس تام۔ مثال، 5 بجہِ چھِ نٮ۪ماز، ٹھیٖک چھا؟ یہِ پیٛارِ تور تام، وٕچھِ، یہِ یا مِلیووا ٹایم، مِلیووا، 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 مِلیووا۔ اگر نہٕ مِلیو نا کِہیٖنۍ، أمِس باسہِ نا وۄنۍ ہیوٚتُن نٮ۪مازِ ہُنٛد ٹایم ختم گژھُن۔ یہِ کیٛاہ کَرِ کٲم؟ یہِ کَرِ تَمہِ برونٛٹھ وضوٗ، تَمہِ وضوٗ سۭتۍ پَرِ یہِ ہِش نٮ۪ماز، یۄس 1 پٮ۪ٹھ 5 تام ٲس نا، یہِ پَرِ تَمہِ وضوٗ سۭتۍ سۄ نٮ۪ماز۔ وۄنۍ چھُ سوال گژھان، أمِس آسہِ نا عُذر سُہ لگاتار، تَمہِ عُذرٕ سۭتۍ پھٕٹہِ نہٕ أمِس وضوٗ کینٛہہ۔ یہِ چھِ أمۍ سٕنٛدِ خٲطرٕ اکھ سُہ، ہیٚکِو تُہۍ ؤنِتھ، أمِس خٲطرٕ چھوٗٹ اکھ، کہِ تَمہِ عُذرٕ سۭتۍ پھٕٹہِ نہٕ وۄنۍ أمِس وضوٗ کینٛہہ۔ تۄہہِ آیا مےٚ کانٛہہ سمجھ یہِ کیٛاہ چھُ؟ تی چھُ ییٚتٮ۪تھ یہِ وَنان، وٕچھِو کیٛاہ چھُ وَنان۔ دَپان چھُ، "وتتوضأ لوقت کل صلاة"، بیٚیہِ کَرِ وضوٗ ہر نٮ۪مازِ خٲطرٕ۔ "اذا استوعب نزوله وقتا کاملا"، اگر ہسا أمِس یہِ عُذر آسہِ یِوان لَبنہٕ فُل ٹایمَس۔ "کسلس بول"، مثال، کٲنٛسہِ چھُ لگاتار پِشاب یِوان، پِشابٕکۍ قطرٕ۔ "واستطلاق بطن"، یا کٲنٛسہِ چھُ، مطلب، میادٕ خراب۔ "وانفلات ریح"، یا کٲنٛسہِ چھُ ہوا گژھان خٲرج لگاتار۔ "وسیلان دم"، یا یِتھَے کٔنۍ کٲنٛسہِ چھُ خوٗن لگاتار یِوان۔ "فإن أصحاب العذر لهم ثلاثة شروط"، یِم ہسا اصحابِ عذر چھِ، یعنی معذوٗر یِم چھِ، تِمن خٲطرٕ چھِ ترٛےٚ شرٲیِط۔ وٕچھِو، یِم ترٛےٚ شرطہٕ چھِنہ، یِم چھِ واریاہ اِمپاٹنٹ۔ نمبر 1 چھُ "شرط لثبوت العذر"۔ گۄڈٕنیتھ چھِ سۄ کنڈِشن، ییٚمہِ کہِ سبب عذر چھُ گژھان ثٲبت۔ یعنی یُتھُے سۄ کنڈِشن یی لبنہٕ، أسۍ وَنو، یہِ شخص ہسا چھُ وۄنۍ معذوٗر۔ "وشرط لدوامه"، بیٚیہِ بیٛاکھ شرط چھُ، ییٚمہِ سبب أسۍ وَنو یہِ چیٖز کہِ یَتھ أسۍ وَنان چھِ شرطِ دوام۔ یوٚتَتھ تام سۄ شرط یی لبنہٕ، توٚتَتھ تام وَنو نہٕ أسۍ، یہِ چھُ معذوٗر وٕنہِ تہِ۔ ترٛیٚیِم چھُ "وشرط لانقطاعه"، شرط الانقطاع۔ یعنی یُتھُے یہِ شرط یی لبنہٕ، أسۍ وَنو، وۄنۍ نسا روٗد نہٕ یہِ معذوٗر کینٛہہ۔ وٕچھ، یِم چھِ ترٛےٚ شرطہٕ، یِم سمجھِو گۄڈٕنیتھ۔ گۄڈٕنیتھ، کَمہِ چیٖزٕ سۭتۍ لَگہِ اَسہِ پَے کہِ یہِ شخص ہسا چھُ معذوٗر؟ تَتھ وَنو أسۍ شرط ثبوت۔ ٹھیٖک چھا؟ اچھا، کَمہِ چیٖزٕ سۭتۍ لَگہِ اَسہِ پَے یہِ ہسا چھُ لگاتار وٕنہِ تہِ معذوٗر؟ تَتھ وَنو شرط دوام۔ اچھا، کر وَنو أسۍ، یُس یہِ شخص چھُ، یہِ نسا روٗد نہٕ وۄنۍ معذوٗر کینٛہہ؟ ییٚلہِ یہِ مۄکلہِ، تَتھ خٲطرٕ چھُ شرطِ انقطاع۔ وۄنۍ چھِ اَسہِ یِم ترٛٮ۪نوَے شرطہٕ وٕچھنہِ۔ بہٕ وَنو تۄہہِ یِم، ایٚکٕسپلین کَرو بہٕ، پَتہٕ گژھِ عبارت تھوڑا سہل۔ کہِ شرطِ ثبوت کَتھ چھِ أسۍ وَنان، شرطِ دوام کَتھ چھِ أسۍ وَنان، تہٕ شرطِ انقطاع کَتھ چھِ أسۍ وَنان۔ شرطِ ثبوت چھُ سُے یُس مےٚ تۄہہِ ووٚنمو کہِ فُل ٹایم، فُل ٹایمَس منٛز اگر نہٕ أمِس کانٛہہ تہِ ٹایم چھُ سُہ مِلان یَتھ منٛز یہِ وضوٗ کَرِ ہا تہٕ اَمہِ عُذرٕ بغٲر وضوٗ کَرِ ہا تہٕ نٮ۪ماز ہیٚکہِ ہا پٔرِتھ، اگر نہٕ أمِس ٹوٹلی چھُ ٹایم مِلان کِہیٖنۍ، أسۍ وَنو یہِ ہسا چھُ وۄنۍ معذوٗر۔ یہِ پَرِ نا بِلکُل اینڈَس وۄنۍ، أسۍ وَنو یہِ چھُ معذوٗر۔ یہِ چھُ شرطُ ثبوت۔ گوٚو اَمہِ سۭتۍ گژھِ ثٲبِت یہِ چھُ معذوٗر۔ نیکسٹ چھُ وۄنۍ شرطِ دوام۔ کیٛاہ؟ وٕچھِو، 1 بجہِ پٮ۪ٹھ 5 بجن تام یُس یہِ نٮ۪ماز ٲس، تَتھ منٛز کوٚر أمۍ یہِ چیٖز۔ وۄنۍ چھِ بیٛاکھ نٮ۪ماز، یُس 5 پٮ۪ٹھٕ 7 تام چھُ، تَتھ منٛز تہِ چھُ أمِس لگاتار یہِ چیٖز وٕچھُن۔ تَتھ منٛز چھُنہٕ أمِس لگاتار یہِ چیٖز وٕچھُن کینٛہہ، بلکہِ تَتھ منٛز اگر اَکہِ لٹہِ تہِ أمِس یہِ آو نا، یہِ عُذر آو پیش، أمِس وَنو، یہِ ہسا چھُ وٕنہِ تہِ معذوٗر۔ أمِس چھُنہٕ تَمہِ وِزِ فُل ٹایم وٕچھُن۔ یِتھَے کٔنۍ نیکسٹ ٹایم یُس شروٗع گژھِ نٮ۪مازِ ہُنٛد، تَتھ منٛز تہِ وٕچھو، اگر اَکہِ لٹہِ تہِ آو، أسۍ وَنو یہِ چھُ معذوٗر۔ اَتھ چھِ أسۍ وَنان شرطِ دوام، یعنی یُس یہِ عُذر چھُ، یہِ عُذر گژھِ ہر کُنہِ نٮ۪مازِ ہٕنٛدِس ٹایمَس منٛز یُن لَبنہٕ۔ اچھا، وۄنۍ کر گژھِ یہِ ختم؟ شرطِ انقطاع کیٛاہ چھُ؟ شرطِ انقطاع چھُ کہِ کانٛہہ ٹایم آو بٕتھِ تیُتھ، یَتھ منٛز أمِس یہِ عُذر آو نہٕ پیش کِہیٖنۍ۔ یُتھُے یہِ عُذر آو نہٕ پیش کِہیٖنۍ، أسۍ وَنو تَمہِ وِزِ أمِس، مۄکلیو ہسا، یہِ روٗد نہٕ مےٚ معذوٗر کینٛہہ۔ ٹھیٖک چھا؟ گوٚو شرطِ ثبوت، یُتھُے اَسہِ ثٲبِت آسہِ، مطلب وٕچھُن آسہِ کہِ یہِ چھا معذوٗر کِنہٕ نہ، فٔسٹ ٹایم، تَمہِ وِزِ وٕچھو أسۍ کمپلیٖٹ ٹایم۔ کمپلیٖٹ ٹایم وٕچھو أسۍ تَمہِ وِزِ، پیارو کمپلیٖٹ ٹایمَس، بِلکُل اینڈَس پَرو پَتہٕ نٮ۪ماز۔ مگر شرطُ دوام، یہِ چھا وٕنہِ تہِ معذوٗر کِنہٕ نہ، تَتھ خٲطرٕ وٕچھو ہر کُنہِ ٹایمَس منٛز گژھِ ایٹ لیٖسٹ اَکہِ لَٹہِ یہِ عُذر یُن پیش۔ شرطِ انقطاع کیٛاہ چھُ کہِ کانٛہہ تہِ وقت سُہ اوس خٲلی اَمہِ عُذرٕ نِش۔ ٹھیٖک چھا؟ یِم آیا سمجھ یِم ترٛٮ۪نوَے؟ ٹھیٖک چھا؟ وٕچھِو اَمیُک، اَتھ وَنو بہٕ بیٚیہِ تہِ کینٛہہ چیٖز وٕنہِ اِنشاء اللہ۔ دَپان چھُ، أما شرط ثبوته فقد علمته بأنه لا بد من استيعاب العذر وقتا كاملا بحيث لا يتمكن فيه من الطهارة والصلاة بدونه۔ دَپان چھُ شرط ثبوت یُس ہسا چھُ، سُہ ہسا لٔجوٕ تۄہہِ پَتھ کُن پَے کہِ ضروٗری ہسا چھُ کہِ یُس یہِ عُذر چھُ، یہِ گژھِ فُل ٹایمَس لگاتار روزُن۔ اَمہِ طریٖقہٕ کہِ أمِس چھُنہٕ اَتھ فُل ٹایمَس منٛز کٕہٕنۍ تہِ ٹایم سُہ مِلان، یَتھ منٛز یہِ طہارت ہیٚکہِ ہا کٔرِتھ، نٮ۪ماز ہیٚکہِ ہا پٔرِتھ، اَمہِ عُذرٕ بغٲر۔ ٹھیٖک چھا؟ وبعده يصير صاحب عذر۔ اَمہِ پَتہٕ چھُ یہِ صاحبِ عذر بَنان، یعنی معذوٗر یہِ شخص۔ فيصلي مع ملابسة ذلك العذر بعد وضوء معه ما شاء من الفرائض والنوافل۔ دَپان چھُ پَتہٕ ییٖژاہ أمِس خۄش گژھان نا، اَمہِ وضوٗ سۭتۍ ہیٚکہِ یہِ نٮ۪ماز پٔرِتھ۔ یعنی کیٛاہ چھُ یہِ وَنان؟ مِثال، اَکھ شخص چھُ، سُہ چھُ معذوٗر۔ گۄڈٕنِکِس ٹایمَس منٛز گوٚو اَسہِ یہِ ثٲبِت، یہِ ہسا چھُ معذوٗر۔ دوٚیمِس ٹایمَس منٛز کَرِ نا وۄنۍ یہِ وضوٗ، ییٖژاہ أمِس نفل تہٕ یہِ ہسا یہِ نفل گژھن خۄش، یہِ ہیٚکہِ تَمہِ وضوٗ سۭتۍ پٔرِتھ۔ ٹھیٖک چھا؟ آ، اَتہِ تھٲیِو اَکھ چیٖز یاد، یُس معذوٗر شخص چھُنا آسان، أمۍ سٕنٛدِ خٲطرٕ چھُ ہر ٹایمَس منٛز پٮ۪وان نوٚو نوٚو وضوٗ کَرُن۔ أمِس چھُ ہر ٹایمَس منٛز نوٚو نوٚو وضوٗ کَرُن۔ مثال، 1 بجہِ پٮ۪ٹھ 5 تام چھِ اَکھ نٮ۪ماز، اَتھ خٲطرٕ کَرِ یہِ اَکھ وضوٗ۔ یُس یہِ عُذر چھُنا، اَمہِ سۭتۍ پھٕٹہِ نہٕ أمِس وضوٗ کینٛہہ۔ مگر اگر اَمہِ بغٲر بدل کانٛہہ چیٖز آو لَبنہٕ، ییٚمہِ سۭتۍ وضوٗ چھُ پھٕٹان، تیٚلہِ پھٕٹٮ۪س وضوٗ۔ اَمہِ عُذرٕ سۭتۍ پھٕٹہِ نہٕ أمِس وضوٗ کینٛہہ۔ پَتہٕ یُس بیٛاکھ ٹایم چھُ، 5 پٮ۪ٹھ 7 تام مثال، تَتھ منٛز کَرِ یہِ نَیہِ سَرٕ وضوٗ۔ نوٚو وضوٗ۔ ٹھیٖک چھا؟ تَتھ منٛز کَرِ یہِ نوٚو وضوٗ۔ یُتھُے أمۍ نوٚو وضوٗ کوٚر، ییٖژاہ أمِس خۄش گژھان، یہِ ہیٚکہِ فرٲیض تہٕ نوٲفِل پٔرِتھ، چاہے سُہ عُذر ٲسۍتَن لگاتار گژھان، تَمہِ سۭتۍ پھٕٹہِ نہٕ أمِس وضوٗ۔ مگر اگر بدل کانٛہہ چیٖز گوٚو، ییٚمہِ سۭتۍ وضوٗ چھُ پھٕٹان، تَمہِ سۭتۍ پھٕٹٮ۪س وضوٗ۔ یِتھَے کٔنۍ چھُ یہِ برونٛٹھ کُن۔ ٹھیٖک چھا؟ تی چھُ ییٚتٮ۪تھ یہِ وَنان، وٕچھِو کیٛاہ چھُ وَنان۔ دَپان چھُ، فيصلي مع ملابسة ذلك العذر بعد وضوء معه ما شاء من الفرائض والنوافل۔ دَپان چھُ، ییٖتِس ٹایمَس أمِس یہِ عُذر چھُ لگاتار، تیٖتِس ٹایمَس اَمہِ وضوٗ سۭتۍ ہیٚکہِ یہِ، ییٖژاہ أمِس خۄش گژھان نوافِل تہٕ فرٲیض، یہِ ہیٚکہِ پٔرِتھ۔ ويبطل بخروجه فقط۔ آ، ٹایم مۄکلیو، ٹایم مۄکلیو، وضوٗ تہِ مۄکلیو أمِس۔ وٕچھِو، ییٚتٮ۪تھ چھُ ایکسٹرا چیٖز۔ یُس معذوٗر چھُنا، تٔمۍ سٕنٛدِ خٲطرٕ یُتھُے نٮ۪مازِ ہُنٛد ٹایم چھُنا مۄکلان، نٮ۪مازِ ہُنٛد ٹایم مۄکلنہٕ سۭتۍ چھُ تٔمِس وضوٗ تہِ مۄکلان۔ ٹھیٖک چھا؟ یہِ چھُ ییٚتٮ۪تھ تھاوُن خیال۔ برونٛٹھ کُن چھُ فرماوان، وَأَمَّا شَرْطُ دَوَامِهِ، یُس ہسا شرطِ دوام چھُ، فَبِوُجُودِهِ فِي كُلِّ وَقْتٍ وَلَوْ مَرَّةً بَعْدَ ذَلِكَ۔ دَپان چھِ، یہِ چیٖز ہسا، یعنی یُس یہِ عُذر چھُ، یہِ گژھِ ایٹ لیٖسٹ ہر کُنہِ ٹایمَس منٛز اَکہِ لَٹہِ یُن لَبنہٕ۔ اَکہِ لَٹہِ یُن، ایٹ لیٖسٹ اَکہِ لَٹہِ یُن لَبنہٕ۔ تیٚلہِ وَنو أسۍ، أمِس منٛز ہسا چھُ شرطِ دوام یِوان لَبنہٕ، یہِ ہسا چھُ وُنہِ تہِ معذوٗر۔ ٹھیٖک چھا؟ وَأَمَّا شَرْطُ انقطاعه فَبِخُلُوِّ وَقْتٍ كَامِلٍ عَنْهُ۔ آ، شرطِ انقطاع کیٛاہ چھُ کہِ کر وَنو أسۍ کہِ وۄنۍ نسا روٗد نہٕ یہِ معذوٗر کینٛہہ؟ ییٚلہِ اکھ ٹایم، کمپلیٖٹ ٹایم گُزرِ، اکھ کمپلیٖٹ ٹایم گُزرِ تہٕ أمِس مِلہِ نہٕ، مطلب، أمِس آو نہٕ یہِ عُذر پیش کِہیٖنۍ۔ یعنی اگر فُل ٹایمَس منٛز آو نہٕ عُذر پیش کینٛہہ، مۄکلیو یہِ۔ آ۔ نہ، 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 مطلب ٹایم۔ مثال، نٮ۪مازِ ہُنٛد ٹایم چھُ 1 بجہِ پٮ۪ٹھ 5 تام۔ اَتھ منٛز اَکہِ لَٹہِ تہِ آو نہٕ کِہیٖنۍ، مۄکلیو، یہِ روٗد نہٕ وۄنۍ معذوٗر کینٛہہ۔ ٹھیٖک چھا؟ یہِ گوٚو وۄنۍ، یہِ وۄنۍ ٹھیٖک شُمار کرنہٕ۔ أمِس یی نہٕ وۄنۍ یہِ ایٚکسیپشن دِنہٕ کینٛہہ۔ مطلب، أمِس آو نہٕ یہِ، مطلب، دۄہَے پٮ۪ٹھ عصر تام آو نہٕ کینٛہہ۔ آ۔ ٹھیٖک۔ مگر أمِس آو پَتہٕ عصر پٮ۪ٹھ یہِ مۄکلیو۔ آ، وٕچھ، اگر تَمہِ وِزِ گوٚو نا، تَمہِ وِزِ چھِ أمِس نَیہِ سَرٕ وٕچھِنۍ شرطِ ثبوٗت۔ First step. مثال، کانٛہہ شخص چھُ، مطلب، أمِس اوس پَتھ کُن اوس أمِس عُذر گژھان، وۄنۍ 1 بجہِ پٮ۪ٹھ 5 تام أمِس آو نہٕ عُذر، أمِس آو نہٕ، مطلب، یہِ چیٖز گوٚو نہٕ أمِس کِہیٖنۍ، ییٚمہِ سبب یہِ معذوٗر بَنیو۔ وۄنۍ شرطِ انقطاع آو لَبنہٕ، انقطاع آیہِ لَبنہٕ، گوٚو مۄکلیو یہِ کیس۔ اَتہِ پٮ۪ٹھ چھُ أمِس وۄنۍ نوٚو وٕچھُن۔ مثال، وۄنۍ 5 پٮ۪ٹھ 7 تام نَیہِ سَرٕ گوٚو أمِس بیٚیہِ سٹارٹ۔ تَمہِ وِزِ پیٛارِ برابر تِتھَے کٔنۍ اینڈ کِس ٹایمَس تام۔ مطلب، کانٛہہ چھُنہٕ اِنسان، مطلب، تٔمِس چھُ پِشاب قطرٕ یِوان۔ مطلب، سُہ چھُ یِوان کٲنٛسہِ، مطلب، اُستادَس نِش یا کٲنٛسہِ نِش وَنان، مےٚ ہسا چھِ دۄن دۄہَن چھِ مےٚ یِوان۔ پَتہٕ چھِ مےٚ منٛزٕ أکِس دۄہَس رُکان۔ پَتہٕ چھِ مےٚ بیٚیہِ گژھان۔ پَتہٕ چھِ مےٚ دۄن ژۄن دۄہَن رُکان۔ مگر أمِس چھُ یہِ، مطلب، یہِ چھُ لگاتار أمِس گژھان، مگر أمِس چھُ یہِ منٛزٕ منٛزٕ گیپ دِوان دۄن دۄہَن، ترٛٮ۪ن دۄہَن۔ وٕچھو، اگر کٲنٛسہِ شخصَس چھَنہ پَے آسان، تَتٮ۪تھ چھُ اکھ الگ معاملہٕ۔ سُہ، تٔمِس چھِ پَے وۄنۍ یہِ ٹایم نہ روزِ نہٕ خٲلی کینٛہہ، سُہ کَرِ تَمہِ مُطٲبِق عمل۔ ٹھیٖک چھا؟ سُہ کَرِ تَمہِ مُطٲبِق۔ مگر نارملی یُتھُے اَسہِ کانٛہہ یی، آسہِ وۄنۍ کانٛہہ سوال، مثال، کانٛہہ وَنہِ اَسہِ سوال، دَپہِ، مثال کے طور پر، اکھ شخص ہسا چھُ، تٔمِس چھُ أکِس دۄہَس روزان، ٹھیٖک چھا؟ بیٚکِس دۄہَس چھُس نہٕ روزان کِہیٖنۍ۔ یَتھ دۄہَس تٔمِس روزان چھُنہ، تَتھ چھُ تٔمِس وٕچھُن شرطِ ثبوٗت، شرطِ دوام، شرطِ انقطاع۔ یَتھ نہٕ روزان چھَس کِہیٖنۍ، تَتھ منٛز چھُنہٕ سوالٕے۔ پَتہٕ نیکسٹ ٹایم ییٚلہِ تٔمِس بیٚیہِ گژھِ سٹارٹ، تَتٮ۪تھ چھُ اَسہِ نَیہِ سَرٕ وٕچھُن شرطِ ثبوٗت، شرطِ دوام، شرطِ انقطاع۔ ٹھیٖک چھا؟ کیٛاہ شرطِ انقطاع کٔر یِمو تَوَے بیان؟ یِمو کٔر یہِ تَوَے بیان ییٚتٮ۪تھ کہِ اَسہِ کر لَگہِ پَے یہِ روٗد نہٕ معذوٗر کینٛہہ۔ ٹھیٖک چھا؟ تٔمِس چھُ سُہ چیٖز ضروٗری کَرُن۔ کوسچن چھا بیٚیہِ کانٛہہ؟ چلو، انشاءاللہ، باب الانجاس والطہارۃ عنہا، انشاءاللہ نجاستُک باب، بیٚیہِ نجاست کِتھ کٔنۍ ہٮ۪کو پاک کٔرِتھ، تہٕ یہِ ہسا یہِ پَرو انشاءاللہ نیکسٹ ٹایم۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔